السلام علیکم۔ سونا FM Kashmir net works پٮ۪ٹھ کٲشِر خبرن سۭتۍ بہٕ چھَس مطہرہ رشید۔ ساروی کھۄتہٕ گۄڈٕنٮ۪تھ آزٕچ ہیڈ لاینز۔ آزاد کٔشیٖرَس منٛز معاملات زندگی پوٗر پٮ۪ٹھ بحال، پوٗرٕ مُلکٕچ بٔڑ بزنس چینجز برانچ تہِ کھُلے آیہِ۔ سوشل میڈیاہَس پٮ۪ٹھ پولیس تہٕ بیٚیہِ انتظامیہ ہٕنٛدِ خلاف کرن وٲلۍ عناصرن ہٕنٛز خلاف کارروٲیی ہُنٛد فیصلہٕ۔ کاربار پوٗرٕ پٲٹھۍ بحال، حکوٗمت تہٕ کھُلین بینک تہٕ بیٚیہِ فیول پمپ جلے، تاجران انجمن۔ آزاد کشمیرس منٛز پبلک ٹرانسپورٹ پوٗرٕ پٲٹھۍ بحال، فیولٕچ فراہمی منٛز چھِ وِزِ تہِ مُشکل۔ سفیر مغل، صدر ٹرانسپورٹ یونین۔ 3000 نِش زیادٕ کٲشِر چھِ وُنہِ تہِ بھارتی جیلن منٛز غٲر قانوٗنی طور پٲٹھۍ قید، حریت کانفرنس۔ بھارتی تحقیقاتی ادارٕ چھِ سیاسی انتقامس باپتھ استعمال گژھان لٔگمٕتۍ، حریت ترجمان۔ راجوری منٛز بھارتی فوجُک سرچ آپریشن چھُ 41 دۄہ پٮ۪ٹھ جٲری۔ راجوری جنگلس منٛز جدید وسائل آسنہٕ باوجود بھارتی فوج چھِ مطلوب نفرس کھارنس منٛز ناکام روٗزمٕژ۔ کٔشیٖرٕچ خصوٗصی حیثیت ختم کرن سۭتۍ BJP چھُنہٕ، تٔمِس گژھن کانٛہہ حٲصِل، محبوبہ مفتی۔ معروف کٲشِر سکالر ڈاکٹر مبین احمد شاہ ہٕنٛز جائیداد چھِ ضبط آمٕژ کرنہٕ۔ ڈیموکریٹک فریڈم پارٹی ہُنٛد چھُ سٮ۪ٹھاہ مذمت۔ کٲشِرٮ۪ن توہیٖنَس پٮ۪ٹھ بنن واجی اجے دیوگن سٕنٛز فلم چوہان سٕنٛز ٹیزر پٮ۪ٹھ مقبوضہ جموں تہٕ کشیرس منٛز چھُ واریاہ رد عمل۔ بھارتی حکومت سٕنٛدِ جانب کِنۍ پیلٹ گنس محدود تہٕ نقصان دِنس پٮ۪ٹھ انسانی حقوق سٕنٛز کارکُن تہٕ بیٚیہِ متاثرینو چھکھ سخت تنقید کٔرمٕژ۔ یِم آسہٕ وُنیُک تام تہِ خاص خاص خبرٕ۔ بیٚیہِ خبر تہٕ بیٚیہِ تبصرن سۭتۍ جُڑِتھ روٗزِو سونا FM Kashmir net works پٮ۪ٹھ۔ وُنیُک تام دِیِو اَسہِ اجازت، خۄدایَس حوالہٕ۔